صدیق اکبرس تہِ چھُنہٕ یتھ دورس منٛز بخشن یِوان کینٛہہ۔ أمِس تہِ چھُ اکھ طبقہٕ انتہٲیی زیادٕ بربل۔ مگر تِمن ہُنٛد چھُنہٕ اَسہِ گِلہٕ کینٛہہ، تِہنٛز بُنیادٕے چھِ تٔتھۍ پٮ۪ٹھ۔ مگر گِلہٕ چھُ تِمن سُنی پننِس پانس ونن والٮ۪ن، یِم صدیق اکبر سٕنٛدٮ۪ن دُشمنن سۭتۍ نٲلی نٲلۍ چھِ آسان۔ تِمن سۭتۍ چھُ گِلہٕ۔ انتہا درد تکلیف چھُ تِمن لُکن ہُنٛد گژھان اَسہِ، یِم پننٮ۪ن پانن ونان چھِ صحابن ہٕنٛدۍ فدا، مگر پتہٕ چھِ تِمنٕے سۭتۍ نالہٕ مٔتۍ آسان کٔرِتھ، یِم صدیق اکبرس چھِ ظٲلِم تہِ ونان، غٲصِب تہِ ونان تہٕ کٲفِر تہِ ونان۔ فرمووُکھ، ییٚلہِ زمانہٕ واتہِ صحابن میانٮ۪ن بربل یی وننہٕ، یِم تمہِ وقتٕکۍ امام عٲلِم خاموش بیہن، تِم آسن چٲڑۍ شیطان تمہِ زمانٕکۍ۔ یِم نہٕ کتھ کرن، صحابن ہٕنٛدِس دُشمنس خلاف کھولن نہٕ زبان کینٛہہ۔ تِم آسن اس وقت گونگے شیطان وہ ہوں گے، چٲڑۍ شیطان آسن تِم۔ پننِس پانس عٲلِم ونان۔ صدیق اکبر سٕنٛز فضیلت، شان، عظمت، قرآن مجید واضح لفظن منٛز بناوان۔ أمۍ سٕنٛدِ رضامندی ہُنٛد بوٗزتو وۄنۍ واضح لفظن منٛز، ییٚلہِ بلال حبشی کوٚرُن آزاد۔ کٔمۍ کوٚر آزاد؟ اللہ اکبر۔ اپٲرۍ درٛاو اَتہِ وٕچھُن بلالس عذاب چلان، سختی چلان۔ گوٚو دوان دوان أہنٛدِس مٲلکس، دوٚپمس، کوتاہ گژھی پونٛسہٕ؟ أمۍ دِژ پنٕنۍ کِنۍ بٔڑ گیلا دَرِ۔ أمِس ٲس پتہٕ یی چھُ سیاہ فام غلام، أمِس کتہِ ہیٚیہِ ییٖتِس قۭمتس مٔلۍ؟ أمۍ اوس مگر کلمہٕ پوٚرمُت حضرت بلال حبشی۔ أمِس اوس تکلیف یِوان واتنہٕ، یہِ اوس دِوان کرٛٮ۪کھ، احد، احد، لا الہ الا اللہ محمد رسول اللہ۔ أمۍ سٕنٛدۍ مٲلکن دیُت پنٕنۍ کِنۍ بٔڑ بوٗلیا دٲرِتھ، مگر یی سوٗنٛچِتھ کہِ یہِ کتہِ دِیہِ؟ أمِس سیاہ فام غلام، کمزور کتیُک تانۍ، حبشہٕ پٮ۪ٹھ آمُت، أمِس کتہِ ہیٚیہِ ابوبکر صدیق ییٖتِس مالس مٔلۍ؟ أمۍ دِژ بٔڑ پنٕنۍ کِنۍ بوٗلۍ دٲرِتھ۔ صدیق اکبر گوٚو گرٕ، أمِس ٲس سۄنہٕ چٲٹۍ گرِ۔ أمۍ أنۍ تہٕ کٔرٕن أمِس حوالہٕ، دوٚپنس، "ترٛاوُن سا مےٚ یَلہٕ۔" اورٕ آو، دوٚپُن نبیَس، "میانہِ حبیٖبہٕ، مےٚ حض کوٚر بلال آزاد۔ میانہِ رسوٗلِ کریٖم، مےٚ حض کوٚر بلال آزاد۔" حضوٗرس ٲس چاہتٕے بلال گوٚژھ آزاد گژھُن، مگر دوٚپنس، "صدیق، تۄہہِ کٔروٕ جلدی پہن۔" دوٚپُن، "حضرت، کیازِ؟" دوٚپُن، "مےٚ اوس شوق، بہٕ تہِ دِمہٕ ہا کینٛہہ حصہٕ اتھ منٛز تہٕ یہِ بلال کرہن بہٕ تہِ آزاد۔" حضرت بلال ما چھِ لۄکٕٹ شخصیت ہا؟ مےٚ تہِ اوس پنُن شوقا، بہٕ تہِ ترٛاوٕ ہا کینٛہہ حصہٕ حضرت بلال مٔلۍ ہٮ۪نس منٛز، آزاد کرنس منٛز۔ صدیق اکبر سُنٛد جواب بوٗزوا؟ نہ بیدارے چھِوا؟ آ، أمۍ سٕے نِش ہیٚچھِو عشق، أتی ہیٚچھِو غلٲمی، أتی ہیٚچھِو محبت، أتی ہیٚچھِو قربٲنی۔ بوٗزِو، آلو کرٛٮ۪کہٕ دِنۍ چھِ آسان، مگر صدیق سٕنٛدِس اتھ پیمانس پٮ۪ٹھ وُترُن چھُ واریاہ دُشوار۔ دوٚپُس، میٲنۍ نبیَن، مےٚ تہِ اوس شوق، بہٕ تہِ ترٛاوٕ ہا۔ تہٕ بلال تہِ کوتاہ مقام وول اوسمُت، نبی دپان، مےٚ گٔژھۍ آسٕنۍ پونٛسہٕ۔ نتہٕ آسہِ ہن نا نبیَس ٲسۍ نا پونٛسہٕ، سُے بیٚیہِ چھا کنہِ دی ہن پونٛسہٕ۔ مگر دراصل اوس بلال حبشی سُنٛد یہِ مقام ظٲہِر کرُن۔ دوٚپُن صدیق اکبرس، مےٚ کیٛازِ ووٚنُتھ نہٕ بہٕ تہِ دِمہٕ ہا کینٛہہ حصہ، یہِ بلال ہٮ۪مہٕ ہن بہٕ تہِ مٔلۍ۔ آے خدایا، آ خدایا۔ اللہ، اللہ، اللہ۔ بوٗزتو وۄنۍ صدیق اکبر سُنٛد لولُک تہٕ عقیدتُک جواب۔ دوٚپنس، میانہِ حبیٖبہٕ، ژٕ کیٛازِ چھُکھ وَنان بہٕ تہِ دِمہٕ ہا پونٛسہٕ؟ بہٕ کٔمۍ سُنٛد چھُس؟ دوٚپُن، حضوٗر، ژٕ کیٛازِ چھُکھ وَنان بہٕ دِمہٕ ہا پونٛسہٕ؟ میون زُو تہِ چونُے، میون مال تہِ چونُے تہٕ بلال تہِ چونُے، یا رسول اللہ۔ سۄ گٔژھ آسٕنۍ زبان حضرت صدیق۔ آ خدایا۔ آ خدایا، صدیق اکبرس تہِ چھُنہٕ یتھ دورس منٛز بخشن یِوان کینٛہہ۔ أمِس تہِ چھُ اکھ طبقہٕ انتہٲیی زیادٕ بربل۔ مگر تِمن ہُنٛد چھُنہٕ اَسہِ گِلہٕ کینٛہہ، تِہنٛز بُنیادٕے چھِ تٔتھۍ پٮ۪ٹھ۔ مگر گِلہٕ چھُ تِمن سُنی پننِس پانس ونن والٮ۪ن، یِم صدیق اکبر سٕنٛدٮ۪ن دُشمنن سۭتۍ نٲلی نٲلۍ چھِ آسان۔ تِمن سۭتۍ چھُ گِلہٕ۔ ہُنٛد چھُنہٕ گِلہٕ اَسہِ۔ تِہنٛز بُنیادٕے چھِ صحابن بربل، صدیق اکبرس بربل، عائشہ صدیقس بربل، فاروق اعظمس بربل، عثمان غنیس بربل۔ تِمن چھِ سۄ عبادت باسان، معاذ اللہ من غضب اللہ۔ مگر افسوس تہٕ المیہ تہٕ انتہا درد تکلیف چھُ تِمن لُکن ہُنٛد گژھان اَسہِ، یِم پننٮ۪ن پانن ونان چھِ صحابن ہٕنٛدۍ فدا، مگر پتہٕ چھِ تِمنٕے سۭتۍ نالہٕ مٔتۍ آسان کٔرِتھ، یِم صدیق اکبرس چھِ ظٲلِم تہِ ونان، غٲصِب تہِ ونان تہٕ کٲفِر تہِ ونان۔ دوٚپُس، "اے ابو بکر،" دوٚپُس، "صدیق اکبرن، مال تہِ حض چونُے، بہٕ تہِ چونُے، تہٕ بلال تہِ چونُے۔" صحابن ما ون برباد، ما ون برباد۔ بلکہ فرمووُکھ، ییٚلہِ زمانہٕ واتہِ صحابن میانٮ۪ن بربل یی وننہٕ، یِم تمہِ وقتٕکۍ امام عٲلم خاموش بیہن، تِم آسن چٲڑۍ شیطان تمہِ زمانٕکۍ، یِم نہٕ کتھ کرن، صحابن ہٕنٛدِس دشمنس خلاف کھولن نہٕ زبان کینٛہہ۔ تِم آسن اس وقت گونگے شیطان وہ ہوں گے، چٲڑۍ شیطان آسن تِم، پننِس پانس عٲلم ونان۔ سُہ چھُ سُے صدیق اکبر، ییٚلہِ میٲنِس نبیَس مکہ کِس خانہ کعبہ کِس صحنس منٛز ظالمو ششتٕر بوٗٹو سۭتۍ ہیوٚت حملہٕ کرُن، میکھاز دی دی ظالمن کھۄرن تٔلۍ کِنۍ۔ یِموٕے سۭتۍ ہسا حملہٕ حضوٗرس کرُن، صدیق اکبرن ووٚڑ پان رسول کریمس پٮ۪ٹھ کنہِ۔ سورُے یہِ سزا، یہِ تکلیف واتن وول اوس رسول کریمس۔ تُہۍ چھا یُکنُے سٲری مےٚ کُن؟ یِم تکلیف واتن وٲلۍ ٲسۍ نبیَس، تِم رٔٹۍ پننٮ۪ن شانن پٮ۪ٹھ کٔمۍ؟ تِم رٔٹۍ پننِس رویس پٮ۪ٹھ صدیق اکبر۔ بوٗٹن ٲسۍ کِلۍ دی دی، یِمو سۭتۍ دِتِکھ لتہٕ دٲرِتھ، مگر یِم ٲسۍ آمٕتۍ حملہٕ کرنہِ نبیَس۔ پان کٔمۍ ووٚڑ؟ اللہ اکبر۔ یہِ گوٚو بے حس۔ بے حسی گٔے۔ تُل وۄنۍ پننیو گرٕ والیو، واتنووُکھ گرٕ۔ اتہِ چھِ سٲری ودان۔ صدیق اکبر، صدیق اکبرن منٛز درٛاے چشمہٕ، موج چھس ودان أتھی، باقٕے تہِ ودان۔ دپان چھس، صدیق اکبرن ییٚلہِ أچھ مٕژراے، أمِس آو نا حٮ۪س وۄنۍ۔ یہِ دپہِ ہے زخم چھِ، أمِس ٲسۍ زخم، خوٗن اوس وسان، تکلیف اوس لوٚگمُت، یہِ دپہِ ہے موجی تکلیف چھُم۔ أچھ مٕژراوان مٕژراوان چھِ ونان، دپان چھُکھ نبی چھُ ما ٹھیٖک؟ أین رسول؟ کتہِ چھُم محبوب؟ موج اوسُس دپان، صدیق، ژےٚ چھے نا پننہِ پانٕچ خبرٕے، ژےٚ سۭتۍ کیٛاہ گوٚو؟ رٹھ ترٛیش چےٚ، رٹھ دۄد چےٚ۔ دپان چھُس، موجی کیٛاہ چٮ۪م؟ گۄڈٕ ان مےٚ نبی سٕنٛز خبر، سُہ چھُ ما ٹھیٖک؟ گۄڈٕ سوز۔ کانٛہہ سوزُن، سُہ وٕچھُ کتہِ۔ تٔمۍ سٕنٛز خبر یوٚتام نہٕ مےٚ یی، توٚتام ہٮ۪کہٕ نہٕ بہٕ اکھ دام تہِ ترٛیش چٮ۪تھ۔